چھُ اللہ تعالیٰ ہن یتھ اُمتس اکھ فضیلت اکھ عطا کٔرمٕژ، یتھ اُمتس میلیو جمعہ۔ یہِ جمعہ چھُ ہفتُک سردار۔ ہفتس چھِ پنٕنۍ فضیلت اکھ۔ ہفتس چھُ پنُن اکھ مقام تہٕ مرتبہٕ اکھ، لیکن سُہ مقام تہٕ مرتبہٕ اگر ہفتس میلیو، سُہ میلیو بصدقے جمعہ۔ اَمے موٗجوٗب فرموو حضرت رسول پاک علیہ الصلوۃ والسلام، "افضل الایام یوم الجمعۃ"۔ سٲری دۄہ چھِ بہتر تہٕ افضل۔ کُنہِ دۄہس متعلق ہیٚکہِ نہٕ انسان یہِ فٲصلہٕ دِتھ، فلٲنۍ دۄہ چھُ رُت اور فلٲنۍ دۄہ چھُنہٕ رُت کینٛہہ، یہِ چھُ غلط طریٖقہٕ۔ اسلامن بنوو ہفتُک ہفتہٕ، ستوے دۄہ بابرکت، عظمت وٲلۍ، مقام تہٕ مرتبہٕ وٲلۍ۔ لیکن یِتھ کٲٹھۍ أکِس مٲلِس والدینن ژور بچہِ چھِ آسان، ژۄشوٕنی اندر چھُ حسب و نسب برابر آسان۔ لیکن یِمو منٛز چھُ أکِس سۭتۍ بقدرے ضروٗرت نہٕ کینٛہہ، بقدرے اَمہِ علاوٕ تہِ زیادٕ کہِ مول چھُ أکِس بچس زیادٕ یژھان۔ اَمیُک مطلب گوٚو نہٕ کہِ مول چھُ باقین بچن سۭتۍ نفرت کران۔ رشتہٕ چھُ ژۄشوٕنی سۭتۍ برابر، لیکن أمِس اندر چھِ کینٛہہ خصوٗصیات تِم، کینٛہہ کمالات تِم، یِمن وجوہات کٮ۪ن بُنیادن پٮ۪ٹھ مول چھُ أمِس سۭتۍ زیادٕ مقام تہٕ مرتبہٕ، أمِس سۭتۍ زیادٕ قریب گژھان۔ اللہ تعالیٰ ہس نزدیٖک چھُ ستوے دۄہ برابر، لیکن یِمو ستو دۄہو منٛز چھُ زیادٕ مقام تہٕ مرتبہٕ اللہ تعالیٰ ہن جمعہس عطا کوٚرمُت۔ امام مشکات، امام تبریزی علیہ رحمہ، تِمو چھُ مشکاتس اندر کتاب الجمعہس تحت تمام تِم روایتہٕ انِمژ، یِمن اندر یہِ ثٲبت چھُ گژھان کہِ جمعہٕچ فضیلت کیٛاہ چھُ، مقام تہٕ مرتبہٕ کیٛاہ چھُ۔ حضرت رسول پاک علیہ الصلوۃ والسلام فرمو، یِمن دۄہن اندر تہِ آفتاب طلوع چھُ گژھان، سُہ کٔژن دۄہن چھُ گژھان؟ ستن دۄہن۔ یِمن دۄہن اندر آفتاب نیران تہٕ لوسان چھُ، یِمن تمام دۄہن اندر چھُ زیادٕ فضیلت، مقام تہٕ مرتبہٕ حٲصِل تتھ دۄہس، ییٚمہِ دۄہ یہِ دُنیا وجوٗدس اندر آو، سُہ چھُ یومِ جمعہ۔ اور یِہوٚے چھُ سُہ دۄہ، یتھ دۄہس اندر حضرت آدم علیہ الصلوۃ والسلام جنتس اندرے دٲخل کرنہٕ۔ یِہوٚے چھُ سُہ دۄہ، یتھ دۄہس اندر حضرت آدم علیہ الصلوۃ والسلامن ہٕنٛز پیدٲیش گٔے۔ اور یِہوٚے چھُ سُہ دۄہ، ییٚمہِ دۄہ حضرت آدم جنتہٕ منٛز کیٛاہ آیہِ کڑنہٕ۔ جنتہٕ منٛز کڑٕنۍ چھےٚ فضیلتٕچ کتھ کِنہٕ یہِ چھُ عتاب؟ یہِ چھُنہ اکہِ طرفہٕ عذاب؟ یہِ چھُ اکہِ طرفہٕ عذاب۔ تیٚلہِ کیٛاہ چیٖزا چھُ اللہ تعالیٰ ہن کوٚر یا رسول پاک علیہ الصلوۃ والسلامو کوٚر یہِ کتھ فضیلت کِس درجس منٛز بیان کہِ جمعہس چھُ اکھ فضیلت یہِ، اَمہِ دۄہ حضرت آدم جنتہٕ منٛز کڑنہٕ؟ یہِ چھا فضیلت؟ فضیلت چھا؟ وۄنۍ کانٛہہ اتھ فضیلت حضرت آدم آو جنتہٕ منٛز کڑنہٕ، یہِ چھا فضیلتٕچ کتھ؟ حضرت آدمس پیوٚو پوٗرٕ زندگی پریشان اتھ چیٖزس پٮ۪ٹھ گژھُن، بہٕ آوُس کمہِ منٛز نٮ۪بر کڑنہٕ؟ اور پیغمبر صٲب چھُ فرماوان کہِ اَمہِ دۄہ آو حضرت آدم جنتہٕ منٛز نٮ۪بر کڑنہٕ، لہذا جمعہ چھُ فضیلت۔ یہِ چھا فضیلتٕچ وجہ کِنہٕ یہِ چھُ کم فضیلتٕچ وجہ؟ تیٚلہِ گژھِ نہٕ جمعہس فضیلت آسٕنۍ کینٛہہ۔ کیٛازِ؟ اَمہِ دۄہ آو حضرت آدم نٮ۪بر کڑنہٕ۔ شُراحِ حدیث محدثین کرام چھِ فرمان، اصل چھِ أکِس انسان سٕنٛز نظر ظٲہرس پٮ۪ٹھ گژھان۔ انسانس باسیو حضرت آدم آو جمعہ دۄہ نٮ۪بر کڑنہٕ، لہذا جمعہس چھنہٕ فضیلت کینٛہہ۔ لیکن اللہ تعالیٰ ہس اوس کائنات سجاوان انسان سٕنٛدِ سۭتۍ۔ یتھ انسانیتس اندر آسن کم عجیب و غریب معصوم بچہِ، لۄکٕٹۍ بٔڑۍ انسان، یِم پنٕنۍ خیالات، پنٕنۍ ارادات یتھ دُنیاہس اندر پھٲلاین۔ یہِ ٲس اکھ نعمت اکھ۔ یہِ نعمت کِتھ کٲٹھۍ پھٔہلہِ پوٗرٕ عالمس، امہِ خٲطرٕ اوس اکھ بہانہٕ اکھ ژھانڈُن۔ اگر حضرت آدم جنتہٕ منٛز نٮ۪بر نیرِ ہن نہٕ کینٛہہ، انسان کتہِ روزِ ہن؟ یِم ٲسۍ جنتس منٛزٕے، پریشٲنی ٲس نہٕ، یہِ دُنیا اوس تیٚلہِ بیکار۔ تیٚلہِ اوس نہٕ اللہ تعالیٰ ہن یہِ دُنیا کُنہِ فٲیدٕ خٲطرٕ پٲدٕ کوٚرمُت۔ لیکن اللہ تعالیٰ چھُ فرمان، مےٚ کوٚر نہٕ کانٛہہ چیٖز بیکار، کوٚر نہٕ مےٚ کانٛہہ چیٖز پٲدٕ کینٛہہ۔ لہذا اتھ قۄدرت کِس نظامس گژھِ نہٕ کُنہِ قٕسمُک سوال کھڑا گژھُن کینٛہہ۔ اللہ تعالیٰ ہن چلٲو تِژھ تدبیٖر، حضرت آدم علیہ الصلوۃ والسلام آو جنتہٕ منٛز کوٚت کڑنہٕ؟ نٮ۪بر۔ وۄنۍ چھےٚ یہِ نعمت کِنہٕ نہٕ؟ اور یہِ کار سپدیو جمعہ دۄہ؟ یہِ کار سپدیو؟ عجیب و غریب واقعات چھِ یِم جمعہ دۄہ سپدے۔ بہرحال، یہِ چھُ الگ اکھ مسلہٕ اکھ، لیکن یتھ اُمتس میلے فضیلت۔ یہود تہِ نصارہ تِم تہِ آیہِ مٲدانس اندر۔ اللہ تعالیٰ ہن دوٚپ تِمن، ؤنِو تُہۍ کُس دۄہ چھِو پسند کران پننہِ خٲطرٕ، یتھ منٛز تُہۍ پوٗرٕ دۄہس عبادت کٔرِو۔ یہودیو دوٚپ، اسہِ حظ چھُ بٹوار ضروٗرت۔ اور نصارو دوٚپ، اسہِ چھُ آتھوار ضروٗرت۔ مسلمانن دیُت رسول پاک علیہ الصلوۃ والسلامو یہِ مزٕ اور یہِ پروان کہِ تُہنٛدِ خٲطرٕ کوٚر اللہ تعالیٰ ہن کُس دۄہ متعین؟ جمعہ۔ لیکن ییٖژاہ اُمت یتھ جمعہ سۭتۍ ظُلم چھُ کران، شاید یی ستو دۄہو اندر آسہِ کانٛہہ تیوٗتاہ دۄہ کانٛہہ مظلوٗم، یوٗتاہ ظُلم کتھ پٮ۪ٹھ چھُ گژھان؟ جمعہس پٮ۪ٹھ چھُ گژھان۔ اور عجیب و غریب فضیلت، مقام تہٕ مرتبہٕ چھُ یتھ اُمتس یہِ کہِ جمعہُک ناو اور جمعہُک تذکر اور جمعہس متعلق آیہِ مستقل سورت قرآن پاکس اندر۔ اُمتس یہِ وننہٕ خٲطرٕ کہِ ییٖتِس کالس قرآنِ پاک موجود چھُ، تیٖتِس کالس چھِ جمعہٕچ عظمت کتھ منٛز موجود؟ قرآنِ پاکس۔ اور یُس انسان جمعہ سۭتۍ یوٗتاہ محبت تھایہِ، عقیدت تھایہِ، جمعُک احترام کرِ، عظمت تھایہِ دِلس اندر، أمِس انسانس متعلق چھُ رۄب سُنٛد تکوینی نظام تہٕ قانون یِہوٚے، یِتھ کٲٹھۍ اللہ تعالیٰ ہن قرآنِ پاکٕچ عظمت زِندٕ چھِ تھٲومٕژ، یِتھے کٲٹھۍ روزِ عظمت کٕہٕنٛز زِندٕ؟ أمِس انسان سُنٛد یُس جمعہس عظمت تھایہِ۔ لیکن اسہِ یِم زیادٕ کار پٮ۪وان چھِ، تِم کَمہِ دۄہ پٮ۪وان اسہِ؟ اور قرآنِ پاکن کوٚر اسلوب بیان عجیب و غریب، زن چھُ قرآنِ پاکٕچ یہِ سورت وٕنکیٚسٕے نٲزِل گژھان۔ اللہ تعالیٰ ہن فرموو، یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم الجمعۃ۔ تُہۍ کٔرۍزیو غور، کٔرۍزیو تُہۍ تھوڑا، تُہۍ نیٖزیو پنُن ذہن بالکل پیغمبر صٲبنِس دورس کُن۔ تُہۍ وٕچھزیو زن تہِ ٲسۍ صحابہ کرام مسجد پاکس منٛز بِہِتھ، بلا تشبیہ قرآن پاک سپدیو نٲزِل اور صحابہ کرامن چھُ قرآن یِوان وننہٕ۔ قرآن پاک چہِ آیتہٕ چھِ صحابہ کرامن پٮ۪ٹھ نٲزِل گژھان۔ بوٗزِو صحابہ تۄہہِ مُتعلق کیٛاہ دیُت اللہ تعالیٰ ہن پیغام۔ یا ایھا الذین آمنوا، اے مومنو، مسلمانو نہٕ کینٛہہ، انسانو نہٕ کینٛہہ، اے مومنو، تِم انسان یِمو اللہ تعالیٰ سٕنٛز ربوبیت، اللہ تعالیٰ سٕنٛز خالقیت تہٕ مالکیت تسلیم کٔر، یہِ اعلان چھُ تِمن انسان۔ یا ایھا الذین آمنوا، اے مومنو، یِمو رسول پاک علیہ الصلوۃ والسلام یژھِ تہٕ پژھِ پنُن ٲخری پیغمبر تہٕ رسول تسلیم کٔرۍ، تِمن چھُ اعلان، سارنٕے مسلمانن چھُنہٕ۔ یا ایھا الذین آمنوا اذا نودی، ییٚلہِ اذان یی دِنہٕ، ییٚلہِ ناد یی دِنہٕ، کَمہِ دۄہ؟ جمعہ کہِ دۄہ۔ کَمہِ خٲطرٕ؟ نمازِ جمعہ خٲطرٕ۔ اَمیُک مطلب، جمعہ دۄہ چھِ پانٛژھ شےٚ اذان گژھان دۄہس۔ اکھ گژھِ صُبحن فجرن تہِ چھِ گژھان، اور عصرن تہِ گژھِ، مغربس تہِ گژھِ، عشاہس تہِ گژھِ، مگر یِم تمام اذان یِم آیہِ نظر انداز کرنہٕ۔ نہ، یِمن اذانن ہُنٛد تذکر چھُنہٕ کینٛہہ۔ اتہِ یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم الجمعۃ، ییٚمہِ دۄہ جمعہ کِس دۄہس اندر جمعہ کہِ نمازِ خٲطرٕ، خطبہٕ نمازِ خٲطرٕ اکھ بٲنگۍ اذان دِیہِ، تمہِ ساتہٕ کیٛاہ چھُ کرُن؟ فاسعوا الی ذکر اللہ، تیٚلہِ درٛوٗڑِو اللہ تعالیٰ سٕنٛدِ ذِکرٕ خٲطرٕ، تیٚلہِ پٔکِو اللہ تعالیٰ سٕنٛزِ نمازِ خٲطرٕ، تیٚلہِ پٔکِو اللہ تعالیٰ سٕنٛدِ خطبہٕ خٲطرٕ۔ اَمے موٗجوٗب چھُ نمازِ جمعہ اندر زٕ فرض، اکھ گٔے خطبہٕ، زٕ، اور بیٚیہِ گٔے زٕ رکٲژ فرض۔ لہذا چھُ یِمن چھُ دۄنوٕنی پنٕنۍ پنٕنۍ اہمیت۔ أمِس انسانس آو خطاب کرنہٕ کہِ انسانا، ژےٚ پوٚرُتھ ایمان، ژےٚ پوٚرُتھ کلمہٕ، ژےٚ چھُے خطاب تہٕ رۄبہٕ سُنٛد حُکم چھُے، ییٚمہِ ساتہٕ اذان گژھِ جمعہ خٲطرٕ، ژٕ درٛوڑ کُکُن؟ مسجد پاکس کُن۔ اور کٲشِر چھِ بہانن پٮ۪ٹھ، اَسہِ چھِ گژھان افطٲری ہٕنٛدٮ۪ن دۄہن تہِ یی چیٖز۔ اَسہِ چھِ موج گرس اندر مُفتی باے آسان، سۄ چھِ دپان، کھےٚ کھےٚ، ییٖتِس کالس نہٕ مولوی صٲب سٲرٕے اذان مۄکلایہِ پٔرِتھ، تیٖتِس کالس لاگ ژٕ ژۄچہِ پال۔ کھٮ۪وان چھُ آسان، سُہ آسان دُہٕلۍ کھاو تہِ گوٚمُت، اور موج چھِ آسان أمِس پکناوان۔ یِہوٚے کار اَسہِ گژھان جمعہٕچ اذانہِ پٮ۪ٹھ تہِ۔ اَسہِ موج وَنان، یہِ ہسا مشورٕ کٔرِو، کٔرِو تُہۍ پنٕنۍ کٲم، ییٖتِس کالس حٲج صٲب اذان مۄکلایہِ پٔرِتھ، تیٖتِس کالس ہیٚکہِ ژٕ واریاہ کٲم کٔرِتھ۔ قانوٗن چٮ۪ن کِتابن اندر، دُرِ مختار آسِوٕ تۄہہِ ناو زیٖٹھو بوٗزمُتُے۔ تتھ کِتابہِ اندر چھُ مسلہٕ لیکھِتھ، ییٚمہِ ساتہٕ اذان گژھِ جمعہٕچ، دوٚیِم اذان نہٕ کینٛہہ، بلکہِ گۄڈٕنِچ اذان، یۄس بشیر احمدن دِژ۔ ییٚمہِ ساتہٕ گۄڈٕنِچ اذان گژھِ جمعہ خٲطرٕ، لہذا لُکن چھُ حُکم اللہ تعالیٰ دِوان، قرآن پاک چھُ اعلان کران، پٔکِو کُکُن؟ مسجد پاکس کُن۔ فاسعوا الی ذکر اللہ۔ یہِ فاسعوا چھُ عربی زبٲنۍ اندر وٲرڈ، یہِ چھُ، یہِ ہسا آرڈر گژھان استعمال، یتھ تُہۍ کٲشِر پٲٹھۍ چھِو ونان حُکم۔ ییٚلہِ کانٛہہ زیُٹھ لۄکٹِس حُکم چھُ کران، اتھ حُکمس پٮ۪ٹھ عمل کرٕنۍ چھا وٲجِب کِنہٕ معموٗلی؟ لٲزم تہٕ ضروٗری۔ جیسے قرآن پاکن فرمو، اقیموا الصلاۃ، نماز پٔرِو، نماز کٔرِو ادا۔ یہِ چھا لٲزم کِنہٕ نہٕ؟ ہاں؟ حج کٔرِو، یہِ چھا لٲزم کِنہٕ نہٕ؟ پننِس مالس کٔڑِو مخصوٗص مقدارُک زکوٰۃ کٔڑِو، یہِ چھا لٲزم کِنہٕ نہٕ؟ یِہوٚے حُکم دیُت پروردگارن یتھ موقعس پٮ۪ٹھ کہِ تِم مومن تہٕ مسلمان یِمو کلمہٕ پوٚر، ییٚلہِ جمعہ دۄہ اذان گژھِ جمعہ خٲطرٕ، فاسعوا الی ذکر اللہ، تیٚلہِ کُکُن درٛوڑِو؟ کوٗشش کٔرِو، کوشاں گژھِو، فکر مند گژھِو مسجد پاکس کُن۔ کیازِ؟ اتہِ چھُ ذکر سپدن واجٮ۪ن پروردگار سٕنٛز۔ امے موٗجوٗب لیوٚکھ مفسرین کرامو یتھن مسلہٕ۔ حضرت امام اعظم نعمان بن ثابت، امام ابو حنیفہ رحمۃ اللہ رحمتن واسعہ حضرت دیُت مسلہٕ حل کٔرِتھ۔ دوٚپُکھ، یۄس یہِ اذان گژھِ گۄڈٕنِچ، یہِ چھِ ییٚمہِ چیٖزٕچ دٔلیٖل کہِ وۄنۍ چھُنہٕ تۄہہِ کانٛہہ کار پار کرُن، تمام کار أکِس مسلمان سٕنٛدِ خٲطرٕ حرام۔ اما سنا حرام کیٛازِ؟ حرام یتھ بُنیادس پٮ۪ٹھ، یہودو کوٚر دۄہ کُس تسلیٖم؟ بٹوار۔ اور نصارو۔ تِمن اوس پوٗرٕ دۄہس ژھۄپہٕ کٔرِتھ بِہُن، عبادتٕے عبادت۔ تِمن اوس نہٕ کانٛہہ چیٖز کماوُن، بلکہِ اوس شریعتن حُکم دیُتمُت یوم السبت، بٹوارِ ہُنٛد دۄہ، تتھ دۄہس اندر اوس تِہنٛدِ خٲطرٕ گٲڑ کماوٕنۍ تہِ حرام، وٲر کماوٕنۍ تہِ حرام، باقٕے چیٖز۔ تِمن اوس تتھ دۄہس اندر فرض صرف کیٛاہ؟ عبادت۔ نماز برونٛٹھ تہِ اور نماز پتہٕ تہِ، صبح سے لے کر شام تک، شام سے لے کر رات تک، تِمن اوس نہٕ عبادت علاوٕ کانٛہہ کٲم پٮ۪وان کرٕنۍ۔ لیکن اللہ تعالیٰ ہن کوٗتاہ احسان کوٚر یتھ انسانیتس پٮ۪ٹھ، وَكَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا لِتَكُونُوا شُهَدَاءَ۔ یہِ اُمت آیہِ درمیٲنی اُمت بناونہٕ۔ کینٛژن اُمتن ٲس گرمی اور کینٛژن ٲس بالکلٕے نرمی۔ اللہ تعالیٰ ہن نہ تھٲو یتھ اُمتس زیادٕ گرمی، نہ تھٲوٕن، اتھ آیہِ بالکل درمیٲنی وتھ تھاونہٕ۔ سُہ کیٛاہ گوٚو؟ یتھ اُمتس آو حُکم دِنہٕ اکھ مخصوٗص وقت۔ بٲنٛگۍ دِژ اذان، امہِ اذانہِ پٮ۪ٹھ برابر خطیب سُنٛد خطبہٕ ختم گژھنس تام۔ اتھ وقتس کٔرِو تُہۍ قدر، یہِ وقت مہ کٔرِو تُہۍ ضایع کینٛہہ۔ اتھ وقتس چھِ تۄہہِ تیٖژاہ قدر کرٕنۍ، پگاہ یی قیامت، سۄ یی کتھ دۄہس منٛز۔ عجیب و غریب گژھِ تمہِ دۄہ تہِ مسلہٕ۔ تمہِ دۄہ تہِ آسہِ خطیب اعظم، امام اعظم آسہِ تمہِ ساتہٕ اللہ رب العزت پانہٕ۔ أسۍ آسو سٲری مجبوٗر، بے بس، کمزور، لاچار آسو۔ أسۍ ہٮ۪کو تتٮ۪ن کتھ کٔرِتھ؟ تمہِ ساتہٕ تہِ دپہِ اللہ تبارک و تعالیٰ، "والامر یومئذ للہ"، آز چھِ بادشاہت کٕہٕنٛز؟ دُنیاہس منٛز ٲسۍ سُہ وننٕے، بہٕ حظ چھُس ہُہ تہٕ بہٕ چھُس یہِ، مگر آز چلہِ نہٕ۔ گٔژھِو آز کانٛہہ وننہٕ خٲطرٕ تیار، مگر کٲنٛسہِ گژھِ نہٕ غٲرت۔ سٲری گژھن صم بکم عمی فهم لا، سٲری گژھن گوٗنٛگے ہو جائے۔ تتھ دۄہس تہٕ یتھ دۄہس کیٛاہ پانہٕ ؤنۍ مناسبت اور پانہٕ ؤنۍ مساوات تہٕ نزدیٖکی؟ تمہِ دۄہ آسہِ اکھ خطیب پروردگار، باقٕے آسن سٲری بوزان۔ تلو ؤتھِو کٔرِو کانٛہہ کتھ، کٲنٛسہِ گژھِ نہٕ غٲرت، بلکہِ آسن نبی تہِ دپان، ہاے، اگر اللہ تعالیٰ عدلس پٮ۪ٹھ آو، انصافس پٮ۪ٹھ آو، أسۍ تہِ بچو نہٕ۔ مگر اللہ تعالیٰ سُنٛد فضل آسہِ نبیَن سۭتۍ، تِمن چھُنہٕ حسابٕے کتاب۔ تو مسلہٕ چھُ، تتھ دۄہس سُہ تہِ آسہِ جمعہ۔ رسول پاک علیہ الصلوۃ والسلامو فرمو، قیامت یی جمعہ دۄہ۔ مگر سُہ کُس جمعہ آسہِ؟ سُہ 1440 آسہِ، 1300 آسہِ، 1200 آسہِ، برونٛٹھ کُن آسہِ، 100 وُہٕرۍ آسہِ، 2 وُہٕرۍ، یہِ چھُنہٕ علم، مگر جمعہ تہِ آسہِ یقیناً۔ تمہِ دۄہ آسہِ خطیب اللہ تعالیٰ، باقٕے آسن بوزان۔ اللہ تعالیٰ کرِ کتھ، کٲنٛسہِ گژھِ نہٕ جُرأت کتھِ خٲطرٕ۔ اللہ تعالیٰ ہن دیُت جمعہ اُمتس ییٚمہِ موٗجوٗب تاکہِ یتھ گژھِ مناسبت، تۄہہِ تہِ روزِ جمعہ دۄہ اکھ خطیب، یہِ کرِ کتھ، دیٖنٕچ کتھ۔ امہِ دُہٕچ عظمت گژھِ ییٖژاہ آسٕنۍ کہِ تُہۍ گٔژھِو تِتھ کٲٹھۍ بوزٕنۍ زن تہِ آسن تُہنٛدٮ۪ن کلن پٮ۪ٹھ پٔرِندٕ بِہِتھ، جانور بِہِتھ، تۄہہِ گٔژھِو تیوٗتاہ دھیان آسُن کتھ کُن؟ دیٖنس کُن۔ یہِ چھِ عظمت، اللہ تعالیٰ ہن دِژ اتھ دۄہس عظمت۔ اور یہود و نصارہ تِمن تہِ میلے زٕ دۄہ، مگر اللہ تعالیٰ ہن کوٚرُکھ حرام، دۄہس کمٲیزیو نہٕ بیٚیہِ کینٛہہ۔ اللہ تعالیٰ ہن کوٚر یتھ اُمتس اعتدال عطا، اکھ احسان کوٚرُن عطا۔ یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم الجمعۃ فاسعوا الی ذکر اللہ۔ اے مومنو، ییٚلہِ اذان گژھِ جمعہ دۄہ، جمعہ خٲطرٕ گۄڈٕنِچ اذان گژھِ، تیٚلہِ درٛوٗرِو کُکُن؟ درٛورنُک مطلب کیٛاہ گوٚو؟ تُہۍ کٔرِو کوٗشِش مسجد پاکس واتنس۔ ہُہ چھَنہٕ دَو تُلٕنۍ، ریش چھَنہٕ لاگٕنۍ۔ ییٚلہِ مسلم شریفس اندر کوٚر منع، رسول پاک علیہ الصلوۃ والسلام کوٚر منع، نمازِ خٲطرٕ مہ تُلِو دَو۔ کیٛازِ مہ تُلِو دَو؟ ییٚلہِ تُہۍ دَو تُلِو، تۄہہِ کھسِوٕ شانٛش۔ ییٚلہِ تۄہہِ شانٛش کھسِوٕ، نمازِ ہُنٛد خشوع خضوع گژھِ متاثر، تُہۍ ہیٚکِو نہٕ عبادت عبادت کِس ارادس منٛز پٔرِتھ کینٛہہ۔ تۄہہِ آسہِ یہِ ہسا سیٖنہٕ آمُت پھٹنس اور تۄہہِ آسہِ شانٛش کھوٚتمُت تِتھ کٲٹھۍ کہِ تُہۍ ہیٚکِو نہٕ عبادت خشوع سان کٔرِتھ۔ اور کامیاب چھُ سُہ مسلمان، یِہُنٛد صفت اللہ رب العزتو بیان کوٚر، قد افلح المؤمنون الذین هم فی صلاتهم خاشعون۔ اور دَو تُلنس منٛز آسہِ سُہ خشوع انسانس۔ تو لہذا عرض کوٚر مےٚ یہِ چیٖز کہِ اللہ تعالیٰ ہن دیُت مسلمانس حکم کہِ تُہۍ درٛوٗرِو کُکُن؟ جمعہ خٲطرٕ کوٗشِش۔ اور امام ابو حنیفہ علیہ رحمہ دیُت فتویٰ، بہٕ گوٚژھُس غٲرتہٕ سان ونُن، اگر بہٕ پننہِ ذاتس ونہٕ، بہٕ چھُس فروعاتن اندر مقلد امام اعظم ابو حنیفہ علیہ رحمہ ہُنٛد، تیٚلہِ پزِ اَسہِ تِہنٛز کتھ مانٕنۍ کِنہٕ نہٕ؟ مانٕنۍ پزِ کِنہٕ نہٕ؟ امام صٲبن دیُت فتویٰ، دُرِ مختارس اندر چھُ مسلہٕ، فتاویٰ قاضی خانس اندر چھُ مسلہٕ، فتاویٰ خانیس اندر چھُ مسلہٕ اور فتاویٰ عالمگیری اندر چھُ مسلہٕ۔ مسلہٕ کیٛاہ چھُ؟ ییٚلہِ گۄڈٕنِچ اذان جمعہ دۄہ گژھِ، امہِ پتہٕ عٲلمس کتابہِ مطالعہ کرُن چھُ حرام۔ کتھ مطالعہ کرُن؟ یہِ قرآن پرُن، یہِ عبادت کرٕنۍ، کتابن مطالعہ کرُن، یہِ چھا رٕژ کٲم کِنہٕ غلط؟ لیکن گۄڈٕنِچ اذان گژھنہٕ پتہٕ ییٖتِس کالس اگر أمۍ عالمن کانٛہہ مسلہٕ لیوٚکھمُت آسہِ، کانٛہہ فتویٰ لیوٚکھمُت آسہِ، یہِ آسہِ وُنہِ مُکمل گژھنَے، اتھ آسہِ وُنہِ سیٖل گژھنَے۔ قانوٗن چٮ۪ن کِتابن منٛز چھُ مسلہٕ، اذان گٔے، وۄنۍ ہیٚکہِ نہٕ سیٖل تہِ اتھ فتواہس ترٲیِتھ۔ اگرچہِ مستفتی یُس ییٚمۍ فتویٰ ژھونڈمُت آسہِ، اگر تٔمِس خبر کۭژاہ مجبوٗری تہِ آسہِ، أمِس دپو خطبہٕ ختم گژھنہٕ پتہٕ ییٖزِ، وٕنکیٚس نہٕ فی الحال کینٛہہ۔ لہذا اکھ کٲم یہِ۔ دوٚیِم کٲم، بتہٕ کھیوٚن، أریٖزِ کھیوٚن، پننہِ یورٕ ہُنٛد مسلہٕ حل کرُن۔ ییٚمہِ ساتہٕ اذان گٔے، وۄنۍ چھُنہٕ اِنسانس بتس کُن لگُن۔ یہِ اذان چھِ الگ اذان، باقین پانٛژن نمازن ہٕنٛز اذان چھِ الگ۔ اگر تِمن اذانن درمیان یا نمازِ درمیان اِنسانس بۄچھِ لٔج، تَمہِ ساتہٕ چھُ شریعتن دیُتمُت اجازت، گۄڈٕ کٔرِو یٔڈ ہُنٛدُے مسلہٕ۔ کیٛازِ؟ تاکہِ خشوع خضوع روزِ برقرار۔ نتہٕ آسہِ یٔڈ منٛز جنگ کران ہُم اور نماز گژھِ اِنسان سٕنٛز خراب، شریعتن چھُنہٕ تَمہِ چیٖزُک اجازت دیُتمُت۔ مگر جمعہٕچ اذان چھِ تیٖژاہ اہم اور محترم بشان، عظیم المرتبت، عظیم الفضیلت، ییٖژاہ کہِ اللہ رب العزتو کوٚر منع کہِ اگر اکھ اِنسان اذان گٔے، اَمہِ پتہٕ چھُنہٕ أمِس اجازت پتہٕ کھٮ۪نس تہِ کینٛہہ۔ بلکہِ اگر أمۍ کھیوٚمُت آسہِ کینٛہہ، باقٕے ہان کھیوٚن یِہِنٛدِ خٲطرٕ وۄنۍ مکروہ تحریمی۔ بیٛاکھ مسلہٕ درِ مختارس منٛز۔ علامہ حصکفی علیہ رحمہ چھُ فرمان، بروایت امام اعظم ابو حنیفہ رحمۃ اللہ علیہ، ییٚلہِ گۄڈٕنِچ اذان گژھِ جمعہ دۄہ، اَمہِ پتہٕ خرید و فروخت تہٕ بیع و شراء، لین دین کرُن بالکل حرام۔ وۄنۍ زن پرٛژھو أسۍ کٲشرِس قومس، کُس گژھِ ماننہٕ خٲطرٕ تیار؟ أسۍ چھِ تھاوان، گرٛاکس چھِ أسۍ دۄہ کُس تھاوان؟ جمعہ دۄہ۔ وۄنۍ دَپن مُلٲزِم، نہ حظ، أسۍ کیٛاہ کرو تیٚلہِ؟ مُلٲزمن دَپو، تُہۍ کٔرِو مُلازمت، آپ کو خوش ہو کہ تُہۍ کٔرِو مُلازمت، مگر قرآن پاکُک قانون، اس سے بڑھ کر کوئی قانون ہمیں تسلیم نہیں ہو سکتا ہے۔ مطلب، مُسلمانن چھِ وۄنۍ تیٖژاہ آزٲدی، مُسلمانن چھِ وۄنۍ تیٖتیٛاہ اختیارات، یِم ہیٚکن نوکری ہٕنٛدٮ۪ن اوقاتن اندر تبدیلی کٔرِتھ، مگر بجائے اس کے اختیارات ہونے کے باوجود أسۍ چھِ یژھان أسۍ بدلاوو نظامِ شریعت، أسۍ بدلاوو اللہ تعالیٰ سُنٛد نظام، پانہٕ بدلو نہٕ۔ تتھ کیٛاہ چھُ پتہٕ گژھان؟ رسول پاک علیہ الصلوۃ والسلامو فرمو، طبرانیس اندر چھِ روایت اور معجم الاوسطس اندر چھِ روایت، حضورو فرمو، یُس بیع و شراء، یُس لین دین، یُس خرید و فروخت جمعہ اذان پتہٕ یی کرنہٕ، تتھ تجارتس چھِ تیٖژاہ بے برکتی گژھان، تیٖژاہ بے برکتی گژھان کہِ انسان ہیٚکہِ نہٕ تصور تہِ کٔرِتھ۔ اور یۄس اذان انسانس جمعہ دۄہ آیہِ دِنہٕ جمعہ خٲطرٕ، امہِ پتہٕ چھُ تقاضہٕ أمِس، أمِس چھِ گرٛاکھ دُکانس پٮ۪ٹھ انتظار کران، 10,000 ہُنٛد چیٖز نِنس، 20,000 ہُنٛد چیٖز نِنس۔ چھُ کلمہٕ دِلہٕ سان پوٚرمُت، أمۍ دوٚپ، گرٛاکس، ژٕ پرٛار خۄطبہٕ ٹایمس تام، تیٖتِس کالس ہٮ۪کے نہٕ بہٕ دِتھ۔ حضور علیہ الصلوۃ والسلام فرمو، دوٚپُن، 70 ؤرین ہٕنٛز برکت یی یِہنٛدِس اتھ تجارتس کرنہٕ۔ یہِ کٕمو فرموو؟ مگر یہِ گژھِ اَسہِ یقیٖن آسُن، اَسہِ چھِ ژوٗنٛٹھۍ پیٹٮ۪ن ہٕنٛزن گِنتی پٮ۪ٹھ نظر آسان، یۄس پیٹہِ چھِ، أسۍ چھِ آسان حساب نِوان کٔرِتھ کہِ وۄنۍ کیٛاہ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ۔ اَسہِ چھُنہٕ اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ چھَنہٕ نظر اَسہِ آسان، اَسہِ چھِ پیٹٮ۪ن پٮ۪ٹھ نظر آسان تھٲومٕژ، یِہُس درٛایہِ کۭژاہ پیٹہِ۔ پتہٕ چھُنہٕ تہِ تران فِکرِ، پتہٕ سۄ ٹرلہِ اَول ترِ کِنہٕ نہٕ، وہ الگ مسئلہ ہے۔ پتہٕ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ یِمے مُصیٖبت، یِمے آزمٲیشہٕ، یِمے امتحانات مسلط گژھان۔ کیٛازِ؟ اَسہِ چھِ نظر آسان مخلوقاتس پٮ۪ٹھ تھٲومٕژ، خٲلقس پٮ۪ٹھ چھَنہٕ سٲنۍ نظر آسان کینٛہہ۔ تو لہذا عرض کوٚر مےٚ یہِ چیٖز کہِ زن تہِ چھِ یہِ قرآن پاکٕکۍ یِم آیات بالکل اَسہِ پٮ۪ٹھ نٲزِل گژھان، یا ایھا الذین آمنوا، اے مومنو، اذا نودی للصلاۃ من یوم الجمعہ، ییٚلہِ اذان گژھِ جمعہ دۄہ کَمہِ نمازِ خٲطرٕ؟ جمعہ نمازِ خٲطرٕ۔ اور جمعہ نمازِ ہٕنٛز فضیلت، جمعٕچ فضیلت چھِ یِہوٚے کہِ یہ ہفتے میں ایک بار، یہِ چھِ ہفتس منٛز، یہِ چھِ اَکہِ لٹہِ۔ اگر یہِ بار بار آسہِ، أسۍ دپو نہ، آز نہٕ کینٛہہ پگاہ، آز نہٕ کینٛہہ پگاہ، آز نہٕ کینٛہہ پگاہ، مگر یہِ چھُ ہفتس منٛز اَکوے دۄہ۔ اتھ دۄہس چھِ ییٖژاہ عظیمت، ییٖژاہ سردٲری حٲصِل کہِ اتھ دۄہس اندر آو حضرت آدم علیہ الصلوۃ والسلامن ہٕنٛدِ نبوتُک انتخاب کرنہٕ۔ یِم تہِ اسلامس اندر بنیٲدی اور ترقی ہٕنٛدۍ یِم تہِ چیٖز سپدیمٕتۍ چھِ، تِم چھِ تقریباً کتھ دۄہس اندر گٔمٕتۍ؟ جمعہس اندر۔ امے موٗجوٗب حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، حضرت عبداللہ ابن عباس رضی اللہ عنہما، تِمو ٲسۍ پننہِ زندگی اندر جمعہُک دۄہ مخصوٗص کوٚرمُت کمہِ خٲطرٕ؟ بس اللہ کی عبادت۔ امے موٗجوٗب ٲس مدرسن اندر وٕنکیٚس تہِ الحمدللہ، مدرسن اندر یُس ہفتہٕ وار چھُٹی چھِ آسان، سۄ چھِ جمعہ دۄہ آسان۔ اَسہِ اوس اکھ سٲتھی دپان، دوٚپُن، نہ حظ، جمعہ ٲس عبادت کہِ خٲطرٕ، تۄہہِ کٔروٕ درسگاہس منٛز جمعہ دۄہٕے چھُٹی۔ اَسہِ دوٚپ، اَسہِ کٔر نہٕ عبادتس چھُٹی، اَسہِ کٔر ییٚمہِ موٗجوٗب چھُٹی، اِنسانس آسہِ غسلٕچ ضروٗرت، باقٕے چیٖزٕچ اہتمام آسہِ کرُن، تاکہِ اِنسان گژھِ یکسوٗ کٔمِس خٲطرٕ؟ اللہ تعالیٰ ہس خٲطرٕ۔ نتہٕ کوٗتاہ ٹایم چھُ اَسہِ میلان؟ حد کھۄتہٕ زیادٕ ٹایم چھُ اَسہِ میلان۔ رسول پاک علیہ الصلوۃ والسلام، معجم الکبیرس اندر چھِ روایت اور مشکاتس اندر چھِ روایت، رسول پاک علیہ الصلوۃ والسلام فرمو، قیامتہٕ برونٛٹھ ییٚلہِ فتنہٕ گژھن شروع، فتنہٕ آسن ییٖتیٛاہ خطرناک، لُکن گژھِ پنُن ایمان بچاوُن مُشکل۔ ایمان، عملہِ ہٕنٛز چھنہٕ کتھٕے۔ عملہِ ہُنٛد چھُنہٕ تصورٕے، عمل آسی نہٕ۔ ایمان بچاوُن گژھِ مُشکل۔ لیکن رسول پاک علیہ الصلوۃ والسلام دیُت اُمتس ہٮ۪س، سُہ انسان یُس جمعہ دۄہ سورہ کہفس آسہِ مسلسل تلاوت کران، یہِ انسان بچہِ ہر کُنہِ فتنہٕ نِش، ہر کُنہِ۔ بلکہ فرموو بیٚیِس روایتس اندر، مسلمٕچ روایت، اگر گۄڈٕنِچ 10 آیتہٕ اور ٲخری 10 آیتہٕ، یِم 20 آیتہٕ کانٛہہ مسلمان جمعہ دۄہ پرِ، کم از کم دجال سٕنٛدِ فتنہٕ نِش روزِ ہمیشہِ خٲطرٕ محفوظ۔ اور رسول پاک علیہ الصلوۃ والسلام ٲسۍ بار بار صحابن فرمان، صحابہ، تۄہہِ چھا پَے، مےٚ چھُ پوٗرٕ یقیٖن کہِ دجال ما یی میٲنِس زمانس منٛز۔ صدیاں گُزر گٔیہِ، 14 صدی گٔے پتھ کُن، وُنہِ تہِ آو نہٕ۔ یُن تہِ چھُس یقیٖناً، قتل تہِ چھُس گژھُن۔ حضوٗرن فرموو کہِ سُہ آسہِ یوٗتاہ خطرناک، خوٗنخوار، أکِس اَتھس کٮ۪تھ آسہِ سُہ جنت، بیٚیِس منٛز آسہِ سُہ جہنم۔ تَمہِ ساتہٕ کُس ہیٚکہِ پنُن ایمان بچٲوِتھ؟ کُس ہیٚکہِ پنُن آخرت بچٲوِتھ؟ سٲری دَپن تَمہِ ساتہٕ شاید کہِ خدا یہی ہے، سُہ کرِ خدٲیتُک دعویٰ، سُہ کرِ نبوتُک دعویٰ، سُہ کرِ صاحبِ شریعتُک دعویٰ، سٲری گژھن تٔمِس پتہٕ۔ مگر حضوٗرو فرموو، سورہ کہفس مسلسل جمعہ دۄہ تلاوت کرن وول، یہ اس دجال کے فتنے سے منزہ اور مبرا رہے۔ مگر پوٚز ؤنۍتو، باقٕے حصہٕ گوٚو دیٖگر بات۔ اَسہِ کر آو زانٛہہ موقعہٕ جمعہ دۄہ قرآن پاک کِس اَتھ حصس تلاوت کرنس؟ ہاں؟ رسول پاک علیہ الصلوۃ والسلامو کوٚر اہتمام، صحابہ، جمعہ دۄہ ٲسِو غسل کران اہتمام سان۔ فرشتہٕ چھُ امہِ دۄہ حد کھۄتہٕ زیادٕ جلالس اندر وسان، جمالس اندر وسان، تِم چھِ وُچھان آسان۔ بلکہ چھُ مسلمس اندر روایت، باب فضائل الجمعہ تحت رسول پاک علیہ الصلوۃ والسلامو کوٚر بیان، ییٚمہِ دۄہ جمعہ چھُ آسان، جمعہ دۄہ اذان گٔے، زٕ فرشتہٕ چھِ یِوان، زٕ فرشتہٕ۔ تِہنٛز کٲمٕے چھِ یِہوٚے، تِم چھِ مسجد پاکس پٮ۪ٹھ، یہِ ہسا دروازس پٮ۪ٹھ روزان۔ اگر زٕ دروازٕ ٲسۍ، تیٚلہِ گٔے زٕ یتھ تہٕ زٕ گٔے بیٚیِس۔ نتہٕ اگر اکوے اوس تہٕ تیٚلہِ گوٚو أکسٕے دروازس پٮ۪ٹھ۔ یِمن ہٕنٛز کٲم کیٛاہ؟ وارد، یِم تہِ یِنہٕ وٲلۍ آسن، تِہُنٛد ناو کٔرِو رجسٹرس اندر کیٛاہ؟ درج۔ یہ آ گیا، یہ آ گیا، یہ آ گیا، یہ آ گیا۔ ہاں، ییٚمہِ ساتہٕ پتہٕ خطیب صٲبن خطبہٕ لوگ بیان کرُن، عربی خطبہٕ لوگُن پرُن، پتہٕ ییٖتن ٹھیکہٕ در ییٖتن، امیر المومنین ییٖتن، خلیفۃ المسلمین ییٖتن، یِم فرشتہٕ چھِ پنُن رجسٹر بنٛد کران، یِم چھِ نامۂ اعمالس منٛز یِوان لیکھنہٕ۔ ادٕ پوٚرُکھ جمعہ، سۄ چھنہٕ فرشتن تہِ پاے، کچھ بھی نہیں لکھا جاتا ہے۔ تو کوشش چھِ انسانس کرٕنۍ کہِ رسول پاک علیہ الصلوۃ والسلام دیُت سانہِ ہر أکِس عملہِ اکھ معیار، اکھ وزن، اکھ درجہ، اکھ فضیلت۔ یُس گۄڈٕنیُک ژاو، حضوٗرن فرموو، صحابہ، تۄہہِ چھا پاے گۄڈٕنِکِس اژن وٲلِس کیٛاہ میلہِ؟ ہتہٕ حض کیٛاہ میلٮ۪س؟ نماز حض پرِ، جنت میلٮ۪س۔ حضوٗرن فرموو، جنت گوٚو پگاہ۔ دُنیاہس منٛز لیکھٮ۪س اللہ تعالیٰ یِہنٛدِس نامۂ اعمالس اندر تیوٗتاہ ثواب، یوٗتاہ ثواب أکِس اوٗنٹ قربان کرن وٲلِس میلان چھُ۔ اور اونٹ چھُ عربٕچ ساروی کھۄتہٕ بہتریٖن سوٲرۍ اور جہاز سے بڑھ کر ہے، ییٚمیُک قۭمت ہر زمانس اندر نِرالہٕ اوس۔ رسول پاک علیہ الصلوۃ والسلام دِژ اوٗنٹ سُنٛد مثال، گۄڈٕنیُک انسان یُس جمعہ دۄہ مسجد پاکس اندر اژِ دِلہٕ سان، ایمان سان، اخلاص سان، یِہنٛدِس نامۂ اعمالس چھُ تیوٗتاہ ثواب یِوان لیکھنہٕ، یوٗتاہ ثواب أکِس انسانس اوٗنٹ قربان کرنس میلہِ۔ نہ چھِس پونٛسے خرچاوٕنۍ۔ ییٚلہِ گوٚو کٲشرٮ۪ن، أسۍ ٲسۍ بار بار ونان، "او عبادت کٔرۍتو"، کٲشرٮ۪ن چھِ عادت سۄ عبادت کرنس یتھ پونٛسہٕ لگن۔ پونٛسہٕ بغٲر چھُنہٕ أسۍ وسان کینٛہہ۔ یہِ عبادت ٲس انسانس خرچاونہٕ بغٲرٕے میلہِ ہا، نامۂ اعمالس کرِ ہا اللہ تعالیٰ برکت، مگر أسۍ چھِنہٕ امہِ خٲطرٕ تیار کینٛہہ۔ دوٚیِم کیٛاہ کوٚر رسول پاک علیہ الصلوۃ والسلام بیان؟ دوٚیِم، یُس انسان دوٚیِم مسجد پاکس اندر اژِ جمعہ دۄہ، تٔمِس چھُ تیوٗتاہ ثواب زن تہِ کوٚر أمۍ گاو یا دانٛد کوٚرُن قربان۔ ترٛیٚیِم کوٚرُکھ پتہٕ دُم بیان، ژھاوُل یِتھَے کٔنۍ، ژھاوٕج وغیرہ، پتہٕ آیہِ کۄکرِ پٮ۪ٹھ وٲرۍ، پتہٕ آیہِ ٹھوٗلس پٮ۪ٹھ تہِ آیہِ وٲرۍ، حالانکہ ٹھوٗل چھا قربان گژھان اور کۄکُر چھا یہِ ہسا قربان یِوان کرنہٕ۔ لیکن أمِس انسان سٕنٛدِ خٲطرٕ آیہِ گُنجٲیش ییٖژاہ دِنہٕ، یُس جمعہ عظمت سان جمعہس احترام کرِ اور جمعہ اذان گٔے ووت کوٚت؟ مسجد پاکس اندر۔ یہِ چھُ اتہِ رۄب سُنٛد مہمان۔ اور رسول پاک علیہ الصلوۃ والسلام کوٚر بیان، "سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔" قیامتٕچ سختی آسہِ، سٲری آسن پریشان، مگر ستن طبقن ہٕنٛدۍ لُکھ، تِمن آسہِ نہٕ پریشٲنی۔ تِمو منٛز آسہِ اکھ سۄ جماعت، "من یتعلق قلوبہم بالمساجد"، یِمن دِل ہر وقتہٕ لٹکِتھ آسہِ مسجد کُن۔ صبحٕچ نماز گٔے، تِم آسن پیشنس کران انتظار، پیشن گوٚو، تِم آسن دِگرس انتظار کران، دِگر گوٚو، تِم آسن شامس۔ اور زندگی ہٕنٛدۍ اکثر اوقات، رسول پاک علیہ الصلوۃ والسلامو پنٕنۍ مبارک زندگی ہٕنٛدۍ اکثر وقت حضورو گُزٲرۍ کتہِ؟ مسجد پاکس اندر۔ روایتس اندر چھُ بیان، مشکاتس اندر چھِ روایت، ترمذیس اندر چھِ روایت، حضرت عبداللہ ابن عمر رضی اللہ عنہما چھُ فرمان، رسول پاک علیہ الصلوۃ والسلام فرمو، "المسلم فی المسجد کالسمک فی الماء"۔ مسلمان چھُ مسجد اندر تیُتھُے آرام لبان، یُتھ گاڈِ آبس اندر آرام چھُ آسان۔ مگر اَسہِ چھِ کٔنٛڈۍ کتہِ لگان؟ اَسہِ چھِ مسجد پاکس اندر کٔنٛڈۍ لگان۔ اکثر ییٚلہِ تہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ حٲدثات ٲے، ییٚلہِ تہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ عذابات ٲے، اللہ تعالیٰ ہن کوٚر مسجد پاکہِ حصہٕ علاوٕ باقین حصن پٮ۪ٹھ پنُن عذاب مسلط، مگر مسجد تھوٚوُن محفوظ۔ اَمے موٗجوٗب کوٚر رسول پاک علیہ الصلوۃ والسلام بار بار صحابہ، او صحابہ، احب البلاد الی اللہ مساجدها، پوٗرٕ زٔمیٖن چھُ متبرک، لیکن یتھ زٔمیٖنس اندر ییٚمیُک انتخاب اللہ تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ گوٚو، یہِ گٔے مسجد، یہِ گوٚو بیت اللہ، امِچ عظمت چھِ حد کھۄتہٕ زیادٕ۔ پگاہ ییٚمہِ ساتہٕ انسان مرِ، گۄڈٕنیتھ یی اتھ مسجد پاکس پرٛژھنہٕ۔ یہِ اوسا اور اژان؟ یہِ اوسا اور اژان نماز پرنہٕ خٲطرٕ؟ جمعہ کوٚرنا آباد، مسجد کٔرنا آباد؟ ییٚلہِ یہِ زٔمیٖن گوٲہی دِیہِ، اہن حظ پروردگار، أمۍ حظ کٔرٕس بہٕ آباد، میٲنِس سیٖنس پٮ۪ٹھ حظ ترٛوون پنُن ڈٮ۪کہٕ ژےٚ برونٛٹھ کنہِ، اللہ تعالیٰ دِیہِ فرشتن حُکم، وۄنۍ چھنہٕ مےٚ کٲنٛسہِ ہٕنٛز گوٲہی ضروٗرت، أمِس گوٚو جنت میلیو۔ ییٚمِس انسانس زندگی ہٕنٛدِس تتھ مرحلس اندر یہِ مسجد پاک، مسجد ہُنٛد حصہٕ تتہِ بصورت گواہ پیش یی کرنہٕ، أمِس انسانس کۭژاہ قدر پزِ اتھ چیٖزس کرٕنۍ۔ لہذا میانیو دوستو، بزرگو، مےٚ کوٚر یہِ چیٖز عرض، یہِ دیٖن چھُنہٕ ڈراونہٕ خٲطرٕ، یہِ چھُنہٕ دھمکاونہٕ خٲطرٕ، یہِ دیٖن چھُ اہلِ دِلن ہٕنٛدِ خٲطرٕ۔ یہِ چھُ تِمن انسانن ہٕنٛدِ خٲطرٕ تحفہ گُلدستہٕ، یِم یژھان چھِ پگاہ قیامتس اندر سُرخرو گژھُن، یِم یژھان پگاہ ٲخرتس اندر کامیاب گژھٕنۍ۔ تِہنٛدِ خٲطرٕ چھُ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم الجمعۃ، اے مومنو تہٕ مسلمانو، ییٚلہِ جمعہ دۄہ اذان یی، جمعہ خٲطرٕ دِنہٕ گۄڈٕنِچ اذان، فاسعوا الی ذکر اللہ، تیٚلہِ درٛوٗرِو کُکُن؟ اللہ تعالیٰ سٕنٛدِ نمازِ خٲطرٕ، خطبہٕ خٲطرٕ اور نمازِ ہٕنٛدِ خٲطرٕ۔ پتہٕ کیٛاہ کٔرِو؟ وذروا البیع، بیٛاکھ کٲم کٔرۍزیو، تجارت ژھٕنۍزیو أتھی ترٛٲیِتھ۔ یہِ کُہُنٛد حُکُم چھُ؟ اگر مولوی صٲبُن حُکُم آسہِ ہا، دَپان، نہ حظ، مولوی صٲب چھُ، یہِ چھُ بیٚیہِ سُنٛد، یہِ چھُنہٕ تھدِ طبقُک کینٛہہ، یِہُنٛد ہٮ۪کو نہٕ مٲنِتھ کینٛہہ، بدل مولوی صٲب اَنہون، مگر حُکُم تہٕ بدلٲیِو۔ یہِ چھُ پروردگار سُنٛد حُکُم۔ اَتھٮ۪ن چھِ نبی بے بس، اَتھٮ۪ن چھِ صحابہ بے بس، اَتھٮ۪ن چھِ اولیاء، تابعین، تبع تابعین، بٔڑۍ بار، اولو المرتب، یہِ ہسا یِم عظیٖم شخصیت، تمام بے بس، عاجز۔ تِہُنٛد چلہِ نہٕ اَتھٮ۪ن قانوٗن کینٛہہ، اَتھٮ۪ن چلہِ قانوٗن صرف حضرت حق جل مجدہ۔ وذروا البیع، بیع ژھٕنِو ترٛٲیِتھ۔ حالانکہ عربی زبٲنۍ اندر چھُ ہٮ۪نس تہٕ دِنس خٲطرٕ بیع و شراء۔ کٕننہٕ ہٮ۪نہٕ خٲطرٕ گوٚو لفظ شراء، کٕننہٕ خٲطرٕ گوٚو لفظ بیع استعمال۔ اللہ تعالیٰ ہن کیٛاہ لفظ کوٚر استعمال؟ وذروا البیع، اور ژھٕنِو بیع ترٛٲیِتھ۔ اکھ دُکاندار، گامس اندر چھُ دُکاندار آسان، ییٚمہِ ساتہٕ أمِس یہِ دُکان روٗد یَلہٕ، گرٛاکھ کوٚت یِیہِ؟ ہاں؟ ییٚلہِ دُکانٕے بنٛد آسن، گرٛاکھ یی نا اُکُن؟ اللہ تعالیٰ ہن کیٛاہ فرموو؟ گرٛاکھ مہ کٔرِہُکھ بنٛد فی الحال، بلکہِ سُہ کٔرِہُن بنٛد، ییٚمۍ دُکان یَلہٕ چھُ تھوٚومُت۔ أمِسٕے آو حُکُم دِنہٕ، ژٕے تھاو دُکانس کُلُف۔ ییٚلہِ ژٕ دُکانس کُلُف تھاوَن، گرٛاکھ یی نا اور؟ ہاں، گرٛاکھ چھُ ساس بٔدۍ تہِ، مگر دُکاندار کٔژ چھُ؟ اَکوے۔ وۄنۍ اگر أسۍ ساسن خلاف کاروٲیی کرو، ساس رٹہوکھ، یِم کرہوکھ بنٛد، 1000 نفر چھِ دُکانس کُن دَوان، 1000 ہٮ۪کوکھ نہٕ بنٛد کٔرِتھ۔ اللہ تعالیٰ دیُت اکھ عجیٖب و غریٖب لفظ، جوامع الکلم، وذروا البیع، دُکانٕے کٔرِو بنٛد، اور واتہِ نہٕ باقٕے۔ اَمے موٗجوٗب کوٚر مےٚ عرض یہِ کہِ ابو حنیفہ علیہ رحمہ ہُنٛد فتویٰ چھُ، فتاویٰ قاضی خانس اندر چھُ، فتاویٰ عالمگیری اندر چھُ، درِ مختارس اندر چھُ، فتاویٰ شامی اندر چھُ، اور یِتھے کٲٹھۍ کفایس اندر چھُ، کشف الاسرارس اندر، اکثر و بیشتر فقہچن کتابن اندر چھُ یتھ جمعہ کِس بیانس، جمعہٕچ اذانہِ متعلق لیکھِتھ، ییٚلہِ جمعہٕچ اذان گۄڈٕنِچ گژھِ، امہِ پتہٕ ہر کانٛہہ کٲم ناجائز، گرچہِ سۄ عبادت تہِ آسہِ۔ یہاں تک کہ علماءن ہٕنٛدِ خٲطرٕ چھُ کینٛژن اوقاتن اندر مسجد نہ گژھنُک اجازت تہِ آمُت۔ اگر اکھ عالم خۄفتن کِس موقعس اندر کانٛہہ مسلہٕ بیان آسہِ کُنہِ جایہِ کران، مسجد پاکس اندر چھِ جماعت گژھن واجِنۍ، أمِس عالمس چھُ مسلہٕ لیکھُن امہِ ساتہٕ یوٗتاہ اہم کہِ اگر نہٕ مسلہٕ جلدی یی لیکھنہٕ، کٲنٛسہِ ہُنٛد ایمان ہیٚکہِ برباد گٔژھِتھ۔ شریعتن دیُت أمِس عالمس اجازت، ژٕ مہ گژھ مسجد وٕنکیٚس جماعت پرنہٕ کینٛہہ۔ مگر أمۍ سٕے عالمس آو یتھ موقعس پٮ۪ٹھ یہِ حُکم دِنہٕ، ییٚلہِ جمعہٕچ اذان گژھِ اور ژےٚ آسی کتاب یَلہٕ، ژےٚ آسٮ۪تھ مسلہٕ اوٚڑُے پوٚرمُت، مُکمل آسٮ۪تھ نہٕ پوٚرمُت کینٛہہ، ہُپٲرۍ گٔے اذان، أمِس آو حُکم دِنہٕ، وۄنۍ چھُنہٕ ژےٚ مسلہٕ سورُے پرُن۔ یتھ موقعس اندر چون سورُے مسلہٕ پرُن چھُ ناجٲیز تہٕ حرام۔ یہِ چھِ اہمیت کتھ اذانہِ؟ جمعہٕچ اذان۔ لہذا گۄڈٕنِچ اذان گژھنہٕ پتہٕ بیع و شراء، خرید و فروخت، لین دین، باقٕے چیٖز قطعی طور پر فقہاء کرامو لیوٚکھمُت، یہِ ہسا چھُ حرام۔ ناجٲیز چھُ۔ یہِ کٲم کرٕنۍ بے برکت چھُ۔ رسول پاک علیہ الصلوۃ والسلامو فرموو، اتھ خرید و فروخت تہٕ لین دینس چھِ بالکلٕے برکت گژھان ختم۔ ییٚلہِ انسان سٕنٛدِس تجارتس برکت گٔے ختم، پتہٕ چھِ پونٛسہٕ غلط چیٖزن پٮ۪ٹھ خرٕچ گژھان، پتہٕ چھِ پونٛسہٕ حٲدثاتن پٮ۪ٹھ خرٕچ گژھان، پتہٕ چھِ پونٛسہٕ پگاہ دادٮ۪ن پٮ۪ٹھ خرٕچ گژھان۔ بہتر چھُ یی اللہ تعالیٰ سٕنٛدِس غضبس دِمو نہٕ دعوت۔ اسہِ پزِ جمعہس قدر کرٕنۍ۔ کروا انشاءاللہ؟ کوٗشش کٔرِو، یہِ جمعہ چھُنہٕ پرٛٮ۪تھ دۄہ یِوان، یہِ چھُ ہفتس منٛز، یہِ چھُ سون مہمان بٔنِتھ یِوان۔ رسول پاک علیہ الصلوۃ والسلامو فرموو، مشکاتس اندر چھِ روایت، مہمان آو گرٕ، أمِس کٔرِو عزت و احترام۔ یہِ جمعہ چھُ مہمان بٔنِتھ تُہنٛدٮ۪ن گرن اندر یِوان، أمِس دِیِو۔